یِمو مدارسن منٛز پوٚرمُت آسہِ، تِم سمجھن۔ باتھ روٗمس منٛز چھُ منٛزٕ بچہٕ بِچٲرۍ قمیٖض لاگان، دپان، خبر اُستاد ما لایہِ۔ خوف چھُکھ آسان سبق بوزناو، قرآن گژھِ یاد گژھُن۔ بے غیرتہٕ چھُکھ 10 بجہِ نِندرِ وۄتھان، پتہٕ چھُکھ نیٹس وٕچھان بُتھ، پتہٕ چھُکھ رنگین وٕچھان بُتھ۔ یہِ چھُ 3 بجہِ وٕچھان قرآنس بُتھ، پتہٕ چھُکھ آسان دپان، یہ طوطے ہیں، آپ ایمان پر مر۔ ہے، بس کر، نعرے نہیں، نعرے بازی نہیں، نعرے بازی بند کرو۔ یہ بے غیرتی ہے۔ بلکہ بہٕ چھُسے دپان، اس کا موت ایمان پر ہو جائے، آپ لکھ کے لے لو۔ میں بصارت اور بصیرت کے ساتھ اللہ کی ذات پر قسم کھا کر کہتا ہوں، حافظوں کو جب جب آپ طنز اور طعنہ اور علماء پر جب جب آپ بھونکو گے، مدارس پر جب جب آپ بھونکو گے، علماء پر جب جب بھونکو گے، آپ کا ایمان سلب ہو جائے گا۔ یہِ تھاو لیکھِتھ ترٛام پٔٹِس پٮ۪ٹھ، ژےٚ چھے نہٕ پَے۔